نبی، یوٚتام چھِی نہٕ یِم مومن کینٛہہ، لا یؤمنون، یِم چھِنہٕ مومن، یِم پٔرۍتن کلمہٕ، یِم ؤنۍتن آمنا باللہ، یِم ؤنۍتن اسلمنا، مگر لا یؤمنون، یِم چھِی نہٕ مومن۔ اما وجہ کیٛاہ چھُکھ؟ یِمے پرن کلمہٕ، یِمے ونن اسلام، یِمے ظٲہری سورُے کینٛہہ کرن۔ دوٚپنس، حتی یحکموک، اے نبی، یوٚتام نہٕ ژےٚ دِلہٕ سۭتۍ پنُن حٲکِم تسلیٖم کرنے۔ تَلہٕ بڑِ ؤنِو سبحان اللہ، محبت سان اَکہِ لَٹہِ۔ وۄنۍ کیٛاہ دیُت قرآنن پیمان؟ ایمان چھُ ناو نبی دِلہٕ سۭتۍ ماننس۔ ایمان کتھ پیوٚو وۄنۍ ناو؟ دِلہٕ سۭتۍ کُس مانُن؟ صلی اللہ علیہ وسلم۔ تُہۍ دٔپِو، خدا چھُنہٕ، ایسا نہیں ہے، سُہ چھُنہٕ سوال۔ دراصل دپان رۄب، ییٚمۍ نبی مون، تٔمۍ مونُس بہٕ۔ یُس نبی سُنٛد بنیو، سُہ بنیو میون۔ یہِ نبی سُنٛد فرمان ییٚمۍ تسلیٖم کوٚر، تٔمۍ کوٚر میونُے فرمان تسلیٖم۔ یہِ کۄس جماعت چھِ وۄنۍ؟ یہِ چھِ ترٛیٚیِم جماعت۔ یِم ترٛیٚشوَے تھٲیزیو یاد۔ اکھ، یِم ظٲہِرن تہِ اِنکار کرن تہٕ یہِ کۄس جماعت؟ دوٚیِم جماعت، یۄس مُنافِقن ہُنٛد تھٲیزیو یاد۔ یِم چھِ کیٛاہ؟ زیچھِ سٕنٛدۍ۔ اَصٕل پٲٹھۍ۔ بخاری یُک اکھ حدیث لگہِ تۄہہِ ضروٗرت، اتھ منٛز اہم۔ حضور علیہ السلام چھِ مالِ غنیمت بٲگراوان، بخاری یُک حدیث چھُ۔ تقسیٖم چھُ گژھان مالِ غنیمت۔ صحابن چھُ دِوان حضور، جنگ چھُ ختم سپدیومُت، اتہِ چھُ کفارن ہُنٛد مال آمُت قبضس منٛز، یِہوٚے چھِ وۄنۍ بٲگراوان کٕمن درمیان؟ صحابن، یِم اتہِ لڑن وٲلۍ۔ حضور چھُ دِوان، دِوان، أتھۍ درمیان۔ اے محمد صلی اللہ علیہ وسلم، مالِ غنیمت بٲگراونس منٛز کر حض انصاف۔ تُہۍ چھِو حض مےٚ کُن؟ مالِ غنیمت بٲگراونس منٛز کر۔ حضوٗرن ہُنٛد جملہٕ بوٗزِو، یہِ چھُ بخاری یُک الفاظ۔ دوٚپُن، ویلک، وٲل گژھِ نَے، ییٚلہِ نہٕ بہٕ انصاف کرٕ دُنیاہس منٛز، پتہٕ کُس کرِ انصاف دُنیاہس منٛز؟ ژٕ چھُکھ مے ونان انصاف کر۔ ویلک، وٲل گژھِ نَے، وٲل بنہِ نَے۔ بہٕ کرٕ نہٕ انصاف، پتہٕ کُس کرِ انصاف؟ یُس انصافٕے قٲیِم کرنہِ دُنیاہس آو، ژٕ چھُکھ أمۍ سٕے ونان انصاف کر۔ اتہِ اوس فاروق اعظم لرِ۔ سبحان اللہ۔ کُس؟ ؤنِو بڑٕ رضی اللہ تعالیٰ عنہ۔ فاروق، یِہُنٛد ناو ٲسۍزیو ہٮ۪وان بڑٕ شوقہٕ ذوقہٕ سان۔ اگر شیطان بگاوُن چھُ، کیٛازِ میٲنۍ نبیَن فرموو، ییٚلہِ فاروق اعظم چھُ وَتہِ پکان، اَتہِ چھُ شیطان ژلان۔ تہٕ لہذا ییٚلہِ أمۍ سُنٛد ناو آسہِ ہٮ۪وان، یہِ ٲسۍزیو بڑٕ محبت سان ہٮ۪وان۔ شیطان چھُ کٔمِس نِش ژلان؟ شیطانس چھُنہٕ فاروق اعظم سُنٛد ناو پسنٛد، تہٕ مومنس گژھِ آسُن۔ ؤنِو بڑٕ حضرت فاروق رضی اللہ تعالیٰ عنہ۔ اَتہِ اوس عمر فاروق رضی اللہ عنہ، أمۍ کٔڑ میانہٕ منٛز تلوار۔ تلوار کٔڑٕن، یہِ تُجِن ہیوٚر کُن تہٕ یہِ چلایہِ ہے کٔمِس؟ أمۍ کیٛاہ ووٚن نبیَس؟ کَتھ منٛز کر انصاف؟ فاروق اعظم آو جلال۔ دوٚپُن، میٲنِس نبیَس چھا یہِ وَنان ژٕ کر انصاف؟ أمی عدل دیُت دُنیاہَس، أمی انصاف ہیٚچھنٲو، أمی کورٮ۪ن دیُت انصاف، أمی دیُت زَنٮ۪ن انصاف، أمی دیُت مۄنٛڈَن انصاف، أمی دیُت جانورن انصاف، أمی دیُت غلامن انصاف۔ انصافس ہے کلے ٲس آمُت ژٹنہٕ۔ یہِ سورُے انصافٕچ بُنیاد کٔر کھڑا جناب محمد رسول اللہ۔ اور یہِ چھُ أمۍ سٕے وَنان انصاف۔ یِم عربٕکۍ لُکھ ٲسۍ، یِمو اوس انصافس گلا گھونٹ لیا تھا، کٲنٛسہِ اوس نہٕ پنُن حقٕے میلان۔ یہِ عدلُک، یہِ نظام کوٚر قٲیِم جناب رسول کریم۔ آہا ہا، کیا بات ہے۔ أمۍ سٕے چھُ وَنان ژٕ کر انصاف۔ فاروق اعظم آو جلال، أمۍ نِنۍ تلوار نٮ۪بر کٔڑِتھ، چلایہِ ہے۔ فاروق اعظم، حضوٗرو فرموو، عمر، عمر، رۄت کر، رۄت کر، رۄت کر، رۄت کر۔ أمِس مہ کر کینٛہہ، وارٕ بوٗزِو الفاظ۔ أمِس مہ کر، ترٛاوُن یہِ۔ حدیث چھُ دَپان، یہِ ژوٚل بُتھ پھِرِتھ۔ یہِ شخص ژوٚل بُتھ پھِرِتھ، چھِو سمجھان کیٛاہ؟ بُتھ پھِرِتھ ژوٚل۔ یعنی پُشت کوٚرُن نبیَس کُن۔ آسان لفظن منٛز دٔپِو، یہِ ژوٚل بے ادبی کران کران نبیَس نِش۔ چھُنہ کانٛہہ گژھان ناراض ہیوٗ، بس ژھٕنان، ژوٚل، کوٚرُن بُتھ اُکُن۔ یِمے الفاظ دَپان، یہِ ژوٚل بُتھ پھِرِتھ۔ یعنی حضوٗرس کُن کرِ شانہٕ تھڑ تہٕ ژوٚل۔ یعنی اَکہِ قٕسمہٕ یِہوٚے سا گمنڈ آیہِ طریٖقس منٛز، بے ادبان طریٖقس منٛز ژوٚل یہِ۔ تہٕ حضوٗرو فرمووُس، عمر، ترٛاوُن یہِ پننِس حالس سۭتۍ، یہِ چھُنہٕ کُنُے زوٚن کینٛہہ۔ یہِ چھُنہٕ تنہا۔ اَہَنٛدِ پُشتہٕ منٛز چھِ اکھ ذُریت یِنہٕ واجِنۍ۔ حدیثٕکۍ الفاظ چھِ۔ اَہَنٛدِ اکھ نبی کریٖمن ترٛٲوٕس پُشتس نظر۔ ہُشار چھِو نہٕ ظٲہِر کینٛہہ۔ کیٛاہ ترٛاوُن یَتھ؟ اللہ اللہ، اور کوئی غیب کیا تم سے نہاں ہو بھلا۔ وٕنہِ چھِ دُنیاہَس تہِ میٖنے پُشتَس ترٛٲوٕس میٛٲنۍ نبی نظر۔ اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ اللہ نے محبوب کو، اللہ نے محبوب کو ایسا بنایا۔ ذرا پیار سے سبحان اللہ بولیے، ہو جی۔ اپنے نبی کی عظمتیں سن رہے ہو، دل خوش ہو رہا تو بتاؤ سبحان اللہ اونچی آواز سے۔ اللہ نے محبوب کو ایسا بنایا، رہتے ہیں مدینے میں، زمانے کی خبر ہے۔ عظمت مصطفیٰ صلی اللہ علیہ۔ قرآن مجید چھُ اَسہِ وِزِ وِزِ ہیٚچھناوان عظمت رسول۔ ؤنِو سٲری، قرآن مجید چھُ وِزِ وِزِ ہیٚچھناوان عظمت۔ قرآن مجید ییٚلہِ أسۍ پرو، مطالعہٕ کرو، قرآن مجید چھُ اَسہِ نماز تہِ ہیٚچھناوان، روزٕ تہِ ہیٚچھناوان، زکاتُک تہِ آرڈر کران، عباداتن ہُنٛد آرڈر کران، حجُک، ماہ رمضان چٮ۪ن روزن ہُنٛد آرڈر کران۔ مگر یِم سارے اعمال صالحہ، یِمن ہٕنٛز بُنیاد چھِ ایٖمانس پٮ۪ٹھ۔ ؤنِو سٲری، کتھ پٮ۪ٹھ چھِ؟ محبت سان ؤنِو سٲری، کتھ پٮ۪ٹھ چھِ؟ اگر انسانس ایٖمان آسہِ نہٕ، اعمال ہیٚکہِ نہٕ یہِ کٔرِتھ۔ اوے موٗجوٗب چھُ اسلام یا اسہِ اللہ تعالیٰ گۄڈٕ دِوان دعوت ایٖمانٕچ۔ ؤنِو سٲری، کمِچ؟ یِمو ایٖمان اوٚن، یِمنٕے پٮ۪ٹھ چھِ لٲزم گژھان اعمال پتہٕ۔ ایٖمان اننہٕ پتہٕ چھُ لٲزم ضروٗری گژھان أکِس انسانس کیٛاہ؟ اعمال ہیٚکہِ نہٕ انسان ایٖمان بغٲر کٔرِتھ۔ اگر انسان کۭژاہ تہِ نیکی کرِ، ایٖمان آسٮ۪س نہٕ کینٛہہ، أمِس میلہِ نہٕ یِمن اعمالن ہُنٛد کٕہٕنۍ تہِ اجر۔ کیٛازِ اجر حٲصِل کرنہٕ خٲطرٕ، ثواب حٲصِل کرنہٕ خٲطرٕ چھُ گۄڈٕنیتھ شرط أکِس انسانس کیٛاہ؟ ایٖمان۔ ؤنِو سٲری کیٛاہ؟ اوے موٗجوٗب چھُ اللہ تعالیٰ ییٚتھس تہِ قرآن مجیدٕچ اسہِ دعوت چھِ دۄن چیٖزن ہٕنٛز، ایٖمانٕچ تہٕ عملہِ ہٕنٛز۔ ایٖمانٕچ تہٕ، ایٖمان تہِ چھُ ضروٗری، عمل تہِ چھُ ضروٗری، مگر دۄیو چیٖزو منٛز چھُ گۄڈٕنِچ اہمیت کیٛاہ؟ یِم زٕ بیدار تِمے دِن مےٚ جواب۔ دۄشوے چھِ ضروٗری مومنس، ایٖمان تہِ تہٕ عمل تہِ، مگر دۄیو منٛز چھِ اہمیت گۄڈٕ کتھ؟ یہِ شاباش۔ ایٖمان چھُ عام لفظن منٛز کرٕ بہٕ بیان۔ اگر اسہِ وۄنۍ بیول وَوُن آسہِ، یہِ کتھ وَوو؟ ییٚلہِ نہٕ زٔمیٖنٕے آسہِ، بیول کتھ لگہِ؟ دپ گۄڈٕنیتھ چھُ اَسہِ کرُن کمیُک انتظام؟ اتھ ژھانڈو أسۍ۔ یِتھے پٲٹھۍ چھُ ایٖمان اکھ زٔمیٖن اکھ۔ شاباش، ایٖمان چھُ اکھ، اعمال چھِ امہِ زٔمیٖنٕکۍ کُلۍ۔ شاباش۔ اعمال، عمل چھِ امے زٔمیٖنٕکۍ کُلۍ۔ دپ ییٚلہِ گۄڈٕ زٔمیٖن درست آسہِ، تہٕ أسۍ ہٮ۪کو ادٕ اتھ منٛز بیول ؤوِتھ، عملن ہُنٛد، نیکین ہُنٛد یا کُلۍ رُوِتھ۔ مگر گۄڈٕنیتھ کمِچ ضرورت چھِ اَسہِ آسان؟ زٔمیٖن۔ یِتھے پٲٹھۍ چھُ گۄڈٕ ایٖمانٕچ زٔمیٖن۔ أکِس انسانس چھُ گۄڈٕ ایٖمانٕچ زٔمیٖن ضروٗرت۔ ییٚلہِ أمِس ایٖمان آسہِ، ادٕ ہیٚکہِ اعمالِ صالحن ہُنٛد بیول ؤوِتھ۔ بیول ووِس تہٕ اجر دِیَس ذاتِ پاکِ حضرت جل شانہ۔ تہٕ بہرحال، وۄنۍ کٔژ چیٖز چھِ ضروٗری اَسہِ؟ شاباش۔ ایٖمان تہِ تہٕ دۄشوے چیٖز چھِ لٲزم، مگر دۄیو منٛز کتھ چیٖزس چھِ زیادٕ اہمیت؟ اللہ تعالیٰ کٔرِنو ایٖمانٕچ مضبوٗطی عطا۔ ؤنِو سٲری، کتھ چھِ گۄڈٕنِچ اہمیت؟ آسان لفظن کرٕ بہٕ گۄڈٕ ایٖمان بیان۔ کیٛاہ چھُ ایٖمان؟ چھُ خداے مانُن، آمنت باللہ کما ہو باسمائہ و صفاتہ، قبلت جمیع احکامہ، اقرار باللسان و تصدیق بالقلب۔ خدا مانُن، نبی مانُن۔ ژھۄٹٮ۪ن لفظن منٛز ایٖمانس چھِ واریاہ تشریح، کیونکہ بُنیاد چھِ یِہوٚے، مگر آسان لفظن منٛز چھُ ایٖمان خدا مانُن وحدہ لا شریک۔ شاباش، خدا مانُن وحدہ لا شریک، خدا مانُن ازلی ابدی، ابتدا بلا انتہا۔ ٹھیک چھا؟ ابتدا چھُس نہٕ کُنے، اول چھُ مگر ابتدا چھُس نہٕ کینٛہہ، ٲخر چھُ مگر انتہا چھُس نہٕ۔ غیر حادث، یعنی فٲنی چھُنہٕ، خداے سٕنٛز ذات چھَنہٕ بدلان۔ آ، یہِ چھُ اللہ تعالیٰ سُنٛد اَسہِ ایمان اَنُن، وحدہ لا شریک مانُن، لا ثٲنی مانُن، لا فٲنی مانُن۔ تہنٛدِس ذاتس، تہنٛدٮ۪ن صفاتن چھُنہٕ زوال۔ ؤنِو سٲری، یہِ چھُنہٕ محتاج، یہِ چھُ مدبر، یہِ چھُ خالق، یہِ چھُ مالک، یہِ چھُ رزاق، ذاتِ پاکِ حضرت۔ اور أمۍ یہِ کینٛژھا پتہٕ اَسہِ دیُت، یعنی انبیاء، رسول، کتاب، یِمن پٮ۪ٹھ چھُ اَنُن ایمان۔ اَسہِ کُن سوزُن ٲخری نبی محمد رسول اللہ۔ یہِ کٔمۍ سوٗز؟ خدایَن۔ أمِس نبیَس پٮ۪ٹھ ایمان۔ ایمانٕکۍ آسان تعریف چھِ نبی رحمت صلی اللہ علیہ وسلم ٲخری نبی مانُن، بیٚیہِ یہِ کینٛژھا نبی سۭتۍ ہٮ۪تھ آو تتھ پٮ۪ٹھ ایمان۔ شاباش، تتھ پٮ۪ٹھ ایمان، حضوٗرس ایمان اَنُن، بیٚیہِ یہِ سۭتۍ سُہ ہٮ۪تھ آو، سُہ کیٛاہ ہٮ۪تھ آو سۭتۍ؟ قرآن۔ ؤنِو سٲری، سُہ کیٛاہ ہٮ۪تھ آو؟ قرآنٕے چھُ ہیٚچھناوان اَسہِ توحیٖد تہِ تہٕ رسالت محمد رسول اللہ۔ کتاب اللہ چھِ یہِ أنۍ سۭتۍ نبی پاکن، هو الذي ارسل رسوله بالهدى ودين الحق۔ اللہ تعالیٰ فرمان، مےٚ سوٗز پنُن رسول دیٖن ہٮ۪تھ، ہدایت ہٮ۪تھ، حق ہٮ۪تھ، کتاب ہٮ۪تھ۔ یہِ کینٛژھا نبی سۭتۍ ہٮ۪تھ آو، اتھ سٲرسٕے ایمان اَنُن۔ تہٕ آسان لفظن منٛز کٔژن ذاتن چھُ وۄنۍ ایمان اَنُن؟ خدایس تہٕ رسوٗلہِ۔ اقرار باللسان، زیٚوِ سۭتۍ پرُن، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ، مگر دلہٕ سۭتۍ کرٕنۍ یتھ تصدیق۔ ایمان چھُ أتھۍ۔ نفاق چھُ زیٚوِ سۭتۍ پرُن، مگر دلہٕ سۭتۍ نہٕ مانُن۔ اتھ کیٛاہ چھِ وَنان؟ نفاق۔ سٲری ؤنِو۔ نفاق، یعنی منافقت۔ زیٚوِ پرُن، مگر دل نہٕ تصدیق کرُن۔ یہِ کٕمن نِش اوس؟ منافقن۔ مگر مومن کیٛاہ گوٚو؟ زیٚوِ پرُن، دلہٕ سۭتۍ کرٕنۍ تصدیق اتھ۔ شاباش۔ ایمانس تہٕ نفاقس چھِ یِہوٚے فرق۔ کفر کیٛاہ چھُ؟ کفر گوٚو نہ زیٚوِ مانُن، نہ دلہٕ مانُن، نہ زیٚوِ پرُن، نہ دلہٕ سۭتۍ تصدیقی کرٕنۍ۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو کفر، جیسے ابو جہل وغیرہ۔ مگر اکھ جماعت، یِم زیٚوِ پران چھِ، مگر یہِ تہِ چھِ اکھ جماعت، قرآن پاک چھُ امیُک واضح اشارہ دِوان۔ یہِ سورہ بقرہ چھا، سورہ منافقون چھا، اتھ منٛز ییٚلہِ تُہۍ پٔرِو، یا سورہ نساء چھا، یِمن لُکن چھُ اللہ تعالیٰ واضح ونان، یِم چھِنہٕ مومن کینٛہہ۔ منافق چھِ یِم، مگر مومن چھِنہٕ۔ کٔژ کیٹگری آیہِ وۄنۍ؟ ترٛےٚ۔ اکھ گٔے کٲفر، تِم نہ چھِ دِلے مانان خدایس تہٕ نبیَس، تِم چھِ ٹوٹلی انکارٕے کران۔ دوٚیِم، یِم زیٚوِ چھِ، یِمن کیٛاہ گوٚو؟ یِم چھِ منافق۔ اتھ کیٛاہ پیوٚو ناو؟ نفاق۔ یہِ تھٲیِو واریاہ۔ یہِ چھَنہٕ آز أزِچ جماعت کینٛہہ، یہِ چھِ نبی سٕنٛدِ زمانٕچ جماعت۔ کیٛازِ اَمہِ جماعتٕچ ذِکِر تہِ چھِ کَتھ منٛز؟ قرآن پاکَس منٛز۔ اَمہِ جماعتٕچ ذِکِر چھِ واضح کَتھ منٛز؟ یِمَن مُتعلِق چھُ رب واضح فرماوان، وَمِنَ النَّاسِ مَن یَقُولُ آمَنَّا بِاللَّهِ وَبِالْيَوْمِ۔ یہِ چھُ قرآن مجیٖد۔ سورہ بقرُک دوٚیمُے رکوع۔ لُکو منٛز حض چھِ أڑۍ لُکھ یِم چھِ وَنان، آمنا باللہ، اَسہِ اوٚن ایمان خۄدایَس، وبالیوم الآخر، بیٚیہِ اوٚن ٲخرت کِس دۄہَس ایمان۔ اَمہِ کھۄتہٕ کیٛاہ چھُ؟ مگر رب العالمین دَپان، وما هم بمؤمنین۔ نہ، نہ، بہٕ چھُسے وَنان، اے نبی، یِم چھِی نہٕ مومن، یہِ چھُ قرآنٕچ کَتھ کَران، یہِ چھَنہٕ بدل کانٛہہ کَتھ کینٛہہ۔ یہِ کَمِچ کَتھ چھےٚ؟ یہِ چھُ واضح قرآن پاک فرمان۔ سورہ منافقون ییٚلہِ أسۍ پَرو، اَتہِ چھُ سیوٚد لیکھِتھ۔ دَپان چھُس، اے نبی، منافق یہِ چھِ ژےٚ یِوان، یِم چھِ دَپان، أسۍ حض چھِ گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد رسوٗل۔ ترٛےٚ چیٖز آیہِ وۄنۍ۔ سورہ بقرس منٛز ووٚنُکھ، آمنا باللہ، اکھ اوٚن ایمان کٔمِس؟ خۄدایَس۔ وبالیوم، بیٚیہِ اوٚن ٲخرتس ایمان۔ مگر سورہ منافقونس منٛز ؤنِکھ واضح لفظن منٛز، أسۍ حض چھِ گوٲہی دِوان، ژٕ چھُکھ خۄداے سُنٛد۔ آیا وۄنۍ؟ زیٚوِ سۭتۍ مونان وۄنۍ یِمو سورُے۔ دپ خۄدایس تہِ اوٚنُکھ ایمان زیٚوِ سۭتۍ، ٲخرت کِس دۄہس تہِ اوٚنُکھ زیٚوِ زبٲنۍ سۭتۍ، اور نبی کریمن ہٕنٛدِس رسالتس تہِ اوٚنُکھ زیٚوِ سۭتۍ۔ ترٛیٚشوَے چیٖز آے۔ اَمہِ کھۄتہٕ کیٛاہ روٗد وۄنۍ؟ مگر رۄب دپان، نہ، زیٚوِ پوٚر یِمو، مگر دِل چھِنہٕ یِم تصدیٖق اَتھ کران کینٛہہ۔ یہِ چھا وۄنۍ قرآن سۭتۍ یہِ جماعت ثٲبت کِنہٕ کِہیٖنۍ؟ تَلہٕ حض ییٚتہِ چھِوا سٲری؟ یہِ جماعت کَمہِ سۭتۍ چھِ ثٲبت؟ گوٚو قرآنن دِژ یہِ کَتھ واضح کہِ اکھ طبقہٕ چھُ، یِم چھِ زیٚوِ سۭتۍ کلمہٕ پران، زیٚوِ سۭتۍ آمنا باللہ تہِ ونان، زبٲنۍ سۭتۍ آمنا بالآخرہ تہِ ونان، زبٲنۍ سۭتۍ ونان انک لرسول اللہ، ژٕ ہسا چھُکھ خداے سُنٛد رسول۔ مگر دِل چھُنہٕ یِمن یِمن چیٖزن تصدیٖق کران۔ أتھۍ جماعتس آو وننہٕ، ؤنِو سٲری، اتھ جماعتس آو وننہٕ، تھوڑا سمجھ آوا رژھ؟ دَپ، اکھ جماعت چھِ یہِ، یِمن نِش ہیٚکہِ ظٲہری اسلام ٲسِتھ، مگر دِل کرِ نہٕ اتھ تصدیٖق۔ یِمن ووٚن رب العالمینن واضح، "وما هم بمؤمنين۔" اے نبی، بہٕ چھُسے ونان، یِم چھِی نہٕ، یہِ چھُ قرآن پاک ونان، یِم چھِی نہٕ مومن۔ سورہ نساء منٛز ووٚنُن واضح، "فلا وربك"، نبی، بہٕ چھُسے ونان، یِم چھِی نہٕ مومن۔ "فلا وربك لا يؤمنون"، بہٕ چھُسے ونان، یِم چھِنہٕ، یِم چھِنہٕ۔ کیٛازِ چھِنہٕ مومن؟ وۄنۍ کیٛاہ وجہ چھُ؟ یِمے زبٲنۍ اقرار کران۔ دپان، یِم چھِنہٕ دِلہٕ سۭتۍ مانان۔ دپان، دِلہٕ سۭتۍ کیٛاہ اوسُکھ مانُن؟ "حتى يحكموك"، اے نبی، یوٚتام نہٕ ژےٚ دِلہٕ سۭتۍ پنُن حٲکِم مانے۔ ایمانُک تقاضہٕ وٕچھِو وۄنۍ کیٛاہ چھُ۔ ایمانُک پیمان وٕچھِو کیٛاہ چھُ۔ ایمانُک تھرمامیٹر چھُس نہٕ بہٕ بیان کران کینٛہہ، یہِ چھُ سورہ نساء واضح۔ اے نبی، یوٚتام چھِی نہٕ یِم مومن کینٛہہ، لا یؤمنون، یِم چھِنہٕ مومن، یِم پٔرۍتن کلمہٕ، یِم ؤنۍتن آمنا باللہ، یِم ؤنۍتن اسلمنا، مگر لا یؤمنون، یِم چھِی نہٕ مومن۔ اما وجہ کیٛاہ چھُکھ؟ یِمے پرن کلمہٕ، یِمے ونن اسلام، یِمے ظٲہری سورُے کینٛہہ کرن۔ دوٚپنس، حتى يحكموك، اے نبی، یوٚتام نہٕ ژےٚ دِلہٕ سۭتۍ پنُن حٲکِم تسلیٖم کرنے۔ تیٚلہِ بڑِ ؤنِو سبحان اللہ، محبت سان اکہِ لٹہِ۔ وۄنۍ کیٛاہ دیُت قرآنن پیمان؟ ایمان چھُ ناو نبی دِلہٕ سۭتۍ ماننس۔ ایمان کتھ پیوٚو وۄنۍ ناو؟ دِلہٕ سۭتۍ کُس مانُن؟ صلی اللہ علیہ وسلم۔ تُہۍ دٔپِو، خدا چھُنہ، ایسا نہیں ہے، سُہ چھُنہٕ سوال۔ دراصل دپان رۄب، ییٚمۍ نبی مون، تٔمۍ مونُس بہٕ۔ تتھ موٗجوٗب یُس نبی سُنٛد بنیو، سُہ بنیو میون۔ یہِ نبی سُنٛد فرمان ییٚمۍ تسلیٖم کوٚر، تٔمۍ کوٚر میونُے فرمان تسلیٖم۔ یہِ کۄس جماعت چھِ وۄنۍ؟ یہِ چھِ ترٛیٚیِم جماعت۔ یِم ترٛٮ۪شوَے تھٲیزیو یاد۔ اکھ، یِم ظٲہِرن تہِ اِنکار کران تہٕ یہِ کۄس جماعت؟ دوٚیِم جماعت، یۄس مُنافِقن ہُنٛد تھٲیزیو یاد۔ یِم چھِ کیٛاہ؟ زیٚوِ سۭتۍ۔ اصل پٲٹھۍ۔ بخاریُک اکھ حدیث لگہِ تۄہہِ ضروٗرت، اتھ منٛز اہم۔ حضور علیہ السلام چھِ مالِ غنیمت بٲگراوان، بخاریُک حدیث چھُ۔ تقسیٖم چھُ گژھان مالِ غنیمت۔ صحابن چھُ دِوان حضور، جنگ چھُ ختم سپدیومُت، اتہِ چھُ کفارن ہُنٛد مال آمُت قبضس منٛز۔ یِہوٚے چھِ وۄنۍ بٲگراوان کٕمن درمیان؟ صحابن، یِم اتہِ لڑن وٲلۍ ٲسۍ۔ حضور چھُ دِوان، دِوان أتھۍ درمیان۔ اے محمد صلی اللہ علیہ وسلم، مالِ غنیمت بٲگراونس منٛز کر حض انصاف۔ تُہۍ چھِوا مےٚ کُن؟ مالِ غنیمت بٲگراونس منٛز کر؟ حضوٗرن ہُنٛد جملہٕ بوٗزِو، یہِ چھُ بخاریُک الفاظ۔ دوٚپُن، ویلک، وٲل گژھِ نَے، ییٚلہِ نہٕ بہٕ انصاف کرٕ دُنیاہس منٛز، پتہٕ کُس کرِ انصاف دُنیاہس منٛز؟ ژٕ چھُکھ مے ونان انصاف کر؟ ویلک، وٲل گژھِ نَے، وٲل بنہِ نَے۔ بہٕ کرٕ نہٕ انصاف، پتہٕ کُس کرِ انصاف؟ یُس انصافٕے قٲیِم کرنہِ دُنیاہس آو، ژٕ چھُکھ أمۍ سٕے ونان انصاف کر؟ اتہِ اوس فاروق اعظم لرِ۔ سبحان اللہ۔ کُس؟ ؤنِو بڑٕ رضی اللہ تعالیٰ عنہ۔ فاروق۔ یِہُنٛد ناو ٲسۍزیو ہٮ۪وان بڑٕ شوقہٕ ذوقہٕ سان۔ اگر شیطان بگاوُن چھُ، کیٛازِ میٲنۍ نبیَن فرموو، ییٚلہِ فاروق اعظم چھُ وَتہِ پکان، اَتہِ چھُ شیطان ژلان۔ تہٕ لہذا ییٚلہِ أمۍ سُنٛد ناو آسہِ ہٮ۪وان، یہِ ٲسۍزیو بڑٕ محبت سان ہٮ۪وان۔ شیطان چھُ کٔمِس نِش ژلان؟ شیطانس چھُنہٕ فاروق اعظم سُنٛد ناو پسنٛد، تہٕ مومنس گژھِ آسُن۔ ؤنِو بڑٕ حضرت فاروق رضی اللہ تعالیٰ عنہ۔ اَتہِ اوس عمر فاروق رضی اللہ عنہ، أمۍ کٔڑ میانہٕ منٛز تلوار۔ تلوار کٔڑٕن، یہِ تُجِن ہیوٚر کُن تہٕ یہِ چلایہِ ہے کٔمِس؟ أمۍ کیٛاہ ووٚن نبیَس؟ کَتھ منٛز کر انصاف؟ فاروق اعظمس آو جلال۔ دوٚپُن، میٲنِس نبیَس چھا یہِ وَنان ژٕ کر انصاف؟ أمی ہے عدل دیُت دُنیاہَس، أمی ہے انصاف ہیٚچھنٲو، أمی ہے کورٮ۪ن دیُت انصاف، أمی ہے دیُت زَنٮ۪ن انصاف، أمی ہے دیُت مۄنٛڈَن انصاف، أمی ہے دیُت جانورن انصاف، أمی ہے دیُت غلامن انصاف۔ انصافس ہے کلے ٲس آمُت ژٹنہٕ۔ یہِ سورُے انصافٕچ بُنیاد کٔر کھڑا جناب محمد رسول اللہ۔ اور یہِ چھُ أمۍ سٕے وَنان انصاف۔ یِم عربٕکۍ لُکھ ٲسۍ، یِمو اوس انصافس گلا گھونٹ لیا تھا، کٲنٛسہِ اوس نہٕ پنُن حقٕے میلان۔ یہِ عدلُک، یہِ نظام کوٚر قٲیِم جناب رسول کریم۔ آہا ہا، کیا بات ہے۔ أمِس چھُ وَنان، "ژٕ کر اِنصاف۔" فاروق اعظمس آو جلال، أمۍ نِنۍ تلوار نٮ۪بر کٔڑِتھ، چلاے۔ فاروق اعظم، حضوٗرو فرموو، "عمر، عمر، رۄت کر، رۄت کر، رۄت کر، رۄت کر۔ أمِس مہ کر کینٛہہ۔" وارٕ بوٗزِو الفاظ، أمِس مہ کر، ترٛاوُن یہِ۔ حدیث چھُ دَپان، یہِ ژوٚل بُتھ پھِرِتھ۔ یہِ شخص ژوٚل بُتھ پھِرِتھ، چھُو سمجھان کیٛاہ؟ حدیثٕکۍ الفاظ، بُتھ پھِرِتھ ژوٚل۔ یعنی پُشت کوٚرُن نبیَس کُن۔ آسان لفظن منٛز دٔپِو، یہِ ژوٚل بے ادبی کران کران نبیَس نِش۔ چھُنہ کانٛہہ گژھان ناراض ہیوٗ، بس ژھٕنان، ژوٚل، کوٚرُن بُتھ اُکُن۔ یِمے الفاظ دَپان، یہِ ژوٚل بُتھ پھِرِتھ۔ یعنی حضوٗرس کُن کرِ شانہٕ تھڑ تہٕ ژوٚل۔ یعنی اَکہِ قٕسمہٕ یِہوٚے سا گھمنڈ آیہِ طریٖقس منٛز، بے ادبان طریٖقس منٛز ژوٚل یہِ۔ تہٕ حضوٗرو فرموس، عمر، ترٛاوُن یہِ پننِس حالس سۭتۍ، یہِ چھُنہٕ کُنُے زوٚن کینٛہہ۔ یہِ چھُنہٕ تنہا، اَہَنٛدِ پُشتہٕ منٛز چھِ اکھ ذُریت یِنہٕ واجِنۍ۔ حدیثٕکۍ الفاظ چھِ۔ اَہَنٛدِ اکھ نبی کریٖمن ترٲوٕس پُشتس نظر۔ ہوشیار چھِو نہٕ ظٲہِر کینٛہہ۔ کیٛاہ ترٛاونس؟ اللہ اللہ، اور کوئی غیب کیا تم سے نہاں ہو بھلا۔ وٕنہِ چھِ دُنیاہس تہِ میٖنے، پُشتس ترٲوٕس میٲنۍ نبی نظر۔ اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ اللہ نے محبوب کو، اللہ نے محبوب کو ایسا بنایا۔ ذرا پیار سے سبحان اللہ بولیے، ہو جاؤ۔ اپنے نبی کی عظمتیں سن رہے ہو، دل خوش ہو رہا تو بتاؤ سبحان اللہ اونچی آواز سے۔ اللہ نے محبوب کو ایسا بنایا، رہتے ہیں مدینے میں، زمانے کی خبر ہے۔ سبحان اللہ، نعرۂ تکبیر، نعرۂ رسالت، اللہ، سنیے۔ نعرۂ حیدری، مسلک اعلیٰ حضرت۔ سنیے، سنیے، سنیے۔ حضوٗرن ہٕنٛزِ نظرِ پٮ۪ٹھ پیوٚو مےٚ یاد۔ حضوٗرو پرنوو نماز مسجد نبویس منٛز، برونٛہہ کُن چھُ روے کٔرِتھ، صحابن فرمووُکھ، صحابہ، اقیموا صفوفکم، بخاریُک حدیث چھُ یہِ تہِ۔ صحابہٕ صٲبو، صف ٲسِو تھاوان برابر۔ صف ٲسِو تھاوان سیوٚد، سیوٚد ٲسِو کران صف۔ تۄہہِ ما چھو پتہ، حضوٗر چھُ برونٛہہ کُن نماز لاگان تہٕ پتہٕ چھنہٕ پٔتِم حالاتن ہٕنٛز پَیی آسان۔ سنو، فواللہ، دوٚپنکھ، واللہ انی اراکم خلفی کما اراکم امامی۔ بہٕ چھُس تۄہہِ پٔتمہِ سایڈٕ تَمے آیہِ وٕچھان، یِتھ پٲٹھۍ بہٕ برونٛہہ کُن چھُس وٕچھان آسان۔ دورانِ نماز، یِتھ پٲٹھۍ بہٕ نماز لاگان چھُس یِکُن، چشمہٕ کٔژ چھِ اِنسانَس؟ ییٚلہِ أسۍ برونٛہہ کُن وٕچھو، پَتھ کُن چھا پَتہ لگان؟ ایسا نہیں ہے۔ دوٚپنَس، مگر میٛٲنۍ حالت بدل۔ بہٕ چھُس برونٛہہ کُن نماز لٲگِتھ آسان، مگر دورانِ نماز چھُس مےٚ تِتھَے پٲٹھۍ برونٛہہ کُن وٕچھان، تِتھَے پٲٹھۍ پَتھ کُن برابر نظر آسان۔ اب سنیے آگے، بڑی اہم بات ہے۔ یہِ گٔے رکوع تہٕ سجدن ہٕنٛز دٔلیٖل۔ دوٚپنَکھ، لا یخفی علی رکوعکم ولا سجودکم۔ قسم چھُم رۄبہٕ سُنٛد، تُہُنٛد رکوع تہٕ سجدٕ چھُنہٕ مےٚ نِش کھٔٹِتھ روزان کینٛہہ۔ ییٚلہِ بہٕ دورانِ نماز تہِ چھُس آسان، تُہۍ چھِو صفن منٛز آسان، تُہُنٛد رکوع تہٕ سجدٕ چھِنہٕ لا یخفی علی، مےٚ نِش چھِنہٕ یِم کھٔٹِتھ روزان کینٛہہ۔ اے نبی، تیٚلہِ دوٚپنَکھ، واللہ، یِتھ پٲٹھۍ بہٕ برونٛہہ کُن وٕچھان، تِتھ پٲٹھۍ پتھ کُن تہِ وٕچھان۔ رکوع سجدٕ گٔیے کتھا، یہِ چھِ ظٲہری حرکت۔ رکوع تہِ چھُ یِوان ظٲہری اَتھِ، سجدٕ تہِ یِوان اَتھِ۔ دوٚپنَکھ، یُتُے یوت نہٕ کینٛہہ۔ او صحابہ، لا یخفی علی خشوعکم، یۄس تۄہہِ نمازن منٛز دِلٕچ کیفیت چھو آسان، دِلُک خشوع چھُو آسان، وہ دل کی حالت بھی تمہاری مجھ سے پوشیدہ نہیں ہوتی ہے۔ سبحان اللہ، نعرۂ تکبیر، نعرۂ رسالت، ہر صحابی نبی۔ جنتی، جنتی۔ تُہنٛدٮ۪ن دِلن ہٕنٛز أنٛدرِم حالت تہِ چھو نہٕ مےٚ نِش کھٔٹِتھ روزان۔ یہِ کَمیُک حدیث؟ بڑِ ؤنِو محبت سان۔ نبی کریم دِلٕچ أنٛدرِم نمازِ منٛز کیفیت یَتھ خشوع ونان چھِ۔ ییٚمِس یہِ نصیٖبس آسہِ، تٔمِس ترِ یہِ فِکرِ۔ یِتھ پٲٹھۍ چھُ مُشکِل کٲنٛسہِ سمجھُن، البتہ خشوع چھُ ونان، اِنسان ییٚلہِ نماز لاگہِ، عبادت کرِ، حدیث حضوٗرو فرمو، نماز یا عبادت کرِ اَمہِ آیہِ، ژٕ چھُہن خۄدا وٕچھان۔ اگر نہٕ ژٕ چھُہن وٕچھان، تیٚلہِ تھاو خیال، سُہ چھُے ژےٚ۔ چھُے وٕچھان ژےٚ، أمۍ سٕنٛز نظر چھے ژےٚ پٮ۪ٹھ۔ اَمہِ پتہٕ یۄس یہِ حالت چھِ دِلس منٛز گژھان اِنسانس، اکھ سکوٗن، اکھ اطمینان، أمِس چھُ اکھ توجہ پننِس خالقس مٲلکس کُن روزان، یہِ چھُ أمِس دِلس منٛز محسوٗس گژھان۔ اتھ حالتس چھِ ونان عربیس منٛز، قرآنس منٛز خشوع۔ کیٛاہ ونان؟ خے، شیٖن، واو تہٕ عین، خشوع۔ یِمنٕے خشوع والٮ۪ن نٮ۪مازٮ۪ن خٲطرٕ چھُ آمُت سورہ مومنس منٛز، قد افلح المؤمنون الذین هم فی صلاتهم خاشعون۔ مومن چھِ کامیاب۔ شاباش۔ مومن چھِ، مگر کم مومن؟ الذین فی صلاتهم خاشعون۔ یِم پننٮ۪ن نمازن منٛز خشوع وٲلۍ۔ تُہۍ چھِو حظ یُکنُے مےٚ کُن سٲری؟ کیٛاہ آسن؟ مومن چھِ کامیاب، مگر کم مومن؟ یِمن پننٮ۪ن نمازن منٛز کیٛاہ آسہِ آسان؟ خشوع۔ فرمان اکھ صحابی اوس نماز پران، نبی کریم اوس وٕچھان، یہِ اوس یتھ داڑِ گِنٛدان، یِتھ پٲٹھۍ گِنٛدان کیٛاہ، یِتھ پٲٹھۍ اوس کران۔ شخص اکھ اوس نماز پران، حضور اوس نظر، یہِ اوس کران یی۔ حضورو فرموو، اگر أمِس خشوع آسہِ ہے، یہِ کرِ ہے نہٕ یی کینٛہہ۔ اگر أمِس خشوع آسہِ ہے، یہِ کرِ ہے نہٕ یی۔ اوے چھُ آمُت وننہٕ، بار بار گژھن نہٕ نمازِ منٛز اَتھٕ تُلُن ہورٕ یورٕ وغیرہ۔ اوے چھُ آمُت وننہٕ، ہورٕ دٔچھُن، کھووُر وٕچھُن، ہیوٚر وٕچھُن، نظر تھٲیِو برونٛہہ، تُہۍ دیٖزیو۔ تہٕ بہرحال، أمِس خشوع آسان، أمِس چھُ پوٗرٕ، مےٚ چھُ آسان پتہ، مےٚ چھُ پنُن خۄدا وٕچھان۔ یہِ چھُنہٕ نمازِ منٛز بے سکوٗنی تہٕ بے چینی ہُنٛد اظہار کران، أمِس چھُ اکھ سکوٗن نمازِ منٛز آسان۔ أتھۍ سکوٗنس، أتھۍ کیفیتس چھِ ونان خشوع۔ حدیث پاک اکھ چھُ دپان، ییٚمہِ اُمت منٛز یی گۄڈٕ بٔڑ نعمت چھیننہٕ اُمتس، سُہ گوٚو خشوع۔ خشوع آسہِ نہٕ۔ سۄ راحت، سۄ لذت، سۄ چاشنی آسہِ نہٕ کینٛہہ۔ اُٹھا بیٹھی، اگر وۄنۍ کانٛہہ کرِ تہِ آو۔ ٹھیٖک چھا؟ اَوَے چھُ وَنان، ییٚلہِ نٮ۪ماز ٲسِو پَران، اہتمام ٲسِو کران، انتظام ٲسِو کران۔ زَڈ ٲسۍزیو نہٕ نَکھٕ والان۔ یہِ چھُ مُلاقات خۄدایَس سۭتۍ، شوق، ذوق، صفٲیی، شفٲیی، ہر کُنہِ لحاظ گژھِ آسُن۔ ہمہ تن کٔمِس کُن توجہ؟ پروردگار عالمس کُن۔ تہٕ میٲنۍ نبی کیٛاہ فرموو؟ تُہنٛدٮ۪ن دِلن منٛز خشوع۔ یہِ تہِ چھو نہٕ مےٚ نِش کھٔنڈِتھ روزان۔ کیا بات ہے۔ دپ نبی کریم چھُ ظٲہِرن تہِ سورُے حال زانان، بٲطِنن تہِ سورُے حال زانان۔ تہٕ بہٕ کیٛاہ اوسُس عرض کران؟ میٲنۍ نبیَن ترٲو أمِس کتھ کُن نظر؟ ہاے شاباش۔ دوٚپنس، عمر، ترٛاوُن یہِ پننِس حالس پٮ۪ٹھ۔ دوٚپنس، یا رسول اللہ، کیٛاہ وجہ؟ دوٚپُن، یہِ چھُنہٕ تنہِ تنہا۔ یہِ چھُنہٕ تنہِ تنہا۔ اَہندِ پُشتہٕ منٛز چھِ اکھ ذُریت یِنہٕ واجِنۍ۔ حدیثٕکۍ الفاظ بوٗزِو، اَہندِ پُشتہٕ منٛز چھِ اکھ ذُریت یِنہٕ واجِنۍ۔ دوٚپنس، تِمن کیٛاہ دٔلیٖل؟ دوٚپنس، بوز تِہنٛز حالت۔ تِم ییٚلہِ عبادت آسن کران، تُہۍ ییٚلہِ پنٕنۍ نٮ۪ماز تہٕ تِہنٛز نٮ۪ماز ٲسِو وٕچھان، تُہۍ ٲسِو دپان، اسہِ چھنہٕ یِمن مُقابل تگان نٮ۪مازے پرنہِ۔ یعنی امہِ آیہِ آسن تِم نٮ۪مازٕ پران، عبادت کران، تُہۍ ییٚلہِ پتہٕ ٲسِو پنٕنۍ عبادت وٕچھان، تُہۍ ٲسِو دپان، سٲنۍ نٮ۪ماز چھنہٕ کِہیٖنۍ۔ یِمن نِش چھنہٕ سٲنۍ۔ آیوا کتھ سمجھ؟ یہِ کمیُک حدیث کوٚر مےٚ بیان؟ فرمونکھ، تمہِ آیہِ آسن یِم عبادات کران، تۄہہِ آسہِ باسان، اسہِ چھنہٕ نٮ۪مازے تگان، اسہِ چھنہٕ عبادتٕے تگان، اصلی نٮ۪ماز یا عبادت چھِ تگان یِمنٕے۔ دپ نبی کریمن دیُت حدیثٕے ثٲبت، یِم آسن قرآن تہِ پران۔ حضورو فرمو، قرآن پرن، مگر ہٹہِ بۄن آسہِ نہٕ یِمن یہِ قرآن وسان۔ یہِ کتہِ آسہِ آسان؟ یہِ آسہِ زیٚوِ پٮ۪ٹھ آسان یِمن۔ یِم چھِ بخٲری کہِ الفاظ، یہِ چھنہٕ عام کِتابا کینٛہہ۔ گویا پروردگار سُنٛد نبی فرماوان، منافقن ہٕنٛز حالت چھِ، یِم آسن ظٲہری اعمال کران، پرٛٮ۪تھ کانٛہہ چیٖز کران، مگر یِم آسن نہٕ دِلہٕ سۭتۍ تصدیٖق کران کینٛہہ۔ اوے آو وننہٕ، یُس نبیَس دِلہٕ سۭتۍ مانہِ۔ مومن چھُ یِہوٚے، یی ووٚن محدث بریلوین، انہیں جانا، انہیں مانا، نہ رکھا غیر سے کام، للہ الحمد میں دنیا سے مسلمان گیا۔ مومن بننہٕ خٲطرٕ، مسلمان بننہٕ خٲطرٕ چھُ دِلہٕ سۭتۍ مانُن تہٕ زانُن محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اوے کریام عرض، ایمان کتھ پیوٚو وۄنۍ ناو؟ آسان لفظن منٛز ووتُس یتھ نتیٖجس، یِمن میٲنۍ کتھ سمجھ آسہِ آمٕژ۔ ایمان چھُ ناو نبی ماننس۔ بیٚیہِ تہِ نبیَن ووٚن ایمان۔ ژھۄٹٮ۪ن لفظن۔ معیار چھُ ایمانُک یِہوٚے۔ اگر کانٛہہ دعویٰ کرِ، بہٕ چھُسن خۄدا، خۄدا، خۄدا مانان، یہِ بنہِ نہٕ توٚتام مومن، یوٚتام نہٕ یہِ نبی سُنٛد کلمہٕ پرِ۔ بلکہِ چھِ محققیٖن لیکھان، اگر کانٛہہ تحقیٖق کِس بُنیادس پٮ۪ٹھ، دَپہِ نہ سا خۄدا چھُ دُنیاہس، خۄداے کائنات چلاون وول چھُ خۄدا، لہذا مےٚ ہسا مون خۄدا۔ یہِ بنہِ نہٕ وُنہِ مومِن کینٛہہ۔ دَپٮ۪س کیٛازِ؟ دوٚپُن، یوٚتام نہٕ وَنہِ نبی چھُ وَنان خۄدا چھُ، بہٕ تہِ چھُس مانان نبی سٕنٛدِس وَننَس پٮ۪ٹھ خۄدا چھُ۔ یہ مومن بنے گا۔ یعنی ایمان پیوٚو ناو وۄنۍ نبی سٕنٛدِس کلامس ایمان اَنُن۔ بن دیکھے ہم نے خدا مان لیا ہے۔ اَسہِ ما وُچھ یہِ؟ بن دیکھے ہم نے خدا مان لیا ہے، ایک دیکھنے والے کا کہا مان لیا ہے۔ سبحان اللہ۔ وۄنۍ کتھ آیوا وۄنۍ کتھ سمجھ اصل پٲٹھۍ؟ ایمان چھُ اَنُن دۄن ذاتن، مگر ذاتس یُس خۄدایس اَسہِ ایمان اوٚن، یہِ کٔہٕنٛدِس وننس پٮ۪ٹھ اوٚن؟ نبی سٕنٛدِس۔ کیٛازِ اَسہِ چھُنہٕ خۄدا وُچھمُت، اَسہِ چھُنہٕ وُچھمُت قرآن جبریٖل اَنان کینٛہہ۔ نبی پاکن دوٚپ، جبریٖلن اوٚن قرآن، ہم نے مان لیا۔ یِہوٚے معیار اوس ایمانُک کمن؟ یِہوٚے۔ مختصر زٕ اشارٕ ترن تۄہہِ پانے فکرِ۔ حضور چھُ دِوان خطبہٕ، خطبس دوران چھُ صحابہ وَنان، اَمہِ دۄہ چھُ 10 ذی الحج، صحابہ چھِ احرام گٔنٛڈِتھ، یِم چھِ مِنہَس منٛز۔ سارنٕے چھِ پتہ، آز چھُ 10 ذی الحج، آز چھُ عیٖدِ قربان۔ بُخٲری یُک حدیث چھُ یہِ۔ حضوٗرو لوٚگ خطبہٕ دیُن۔ صحابہٕ صٲبن وَنان، آز کُس سا دۄہ؟ اگر بہٕ وۄنۍ تۄہہِ وَنہٕ، آز کُس دۄہ ییٚتہِ وٕنکیٚس پروگرام اَسہِ چلان چھُ، آز ییٚتہِ کھۄنہٕ، آز کُس دۄہ؟ تۄہہِ ووٚنوٕ آتھوارٕے چھا؟ ؤنِو حظ صحیح۔ کِنہٕ تُہۍ ؤنِو نہ حظ، ژےٚ چھے پتہ؟ تۄہہِ چھوا پتہ سارنٕے کِنہٕ کِہیٖنۍ؟ تۄہہِ ییٚلہِ پتہ چھُ، تۄہہِ ووٚنوٕ یکدم آز حظ چھُ۔ ییٚلہِ وۄنۍ 10 ذی الحج آسہِ، احرام چھُ گٔنٛڈِتھ، عیٖدِ قربان۔ صحابن ٲس نا پتہ آز کُس دۄہ؟ نبی پاکو فرموو، "أي يوم هذا؟" تیٚلہِ سا مےٚ ؤنِو آز کُس دۄہ؟ سُہ صحابہٕ صٲب دِیہن جواب، نہ، آز چھُ 10 ذی الحج۔ اگر عیٖدِ قربان چھِ، یہِ چھِ سارنٕے پتہ۔ بوٗزتو جواب صحابن۔ یِمو دوٚپ، دوٚپُکھ، "الله ورسوله أعلم۔" خۄدا تہٕ نبی حظ زیادٕ بہتر زانان۔ تُہۍ سٔنِو، خۄدا تہٕ نبی حظ زیادٕ بہتر زانان۔ کٔژ سوال؟ دوٚیِم فرموو نبیَن، "أي شهر هذا؟" مےٚ دِیِو جواب، آز کُس رٮ۪تھ چھُ؟ عیٖدِ قربان کَتھ رٮ۪تَس منٛز آسان؟ تۄہہِ چھو سارنٕے پتہ، صحابہٕ صٲبن آسہِ نہٕ پتہ۔ یِمو دیُت جواب، "الله ورسوله أعلم"، خۄدا تہٕ نبی حظ زانان بہتر۔ میٲنۍ نبیَن فرمووُکھ، خانہ کعبہ مکس کُن اشارٕ کٔرِتھ، "أي بلد هذا؟" اے صحابہ، یہِ کُس شہر چھُ؟ یہِ کۄس بستی چھِ؟ مکس کُن اشارٕ کٔرِتھ۔ صحابہٕ صٲب ٲسۍ نا زانان کپٲرۍ چھُ مکہ؟ فرمووُکھ، "الله ورسوله أعلم۔" خۄدا تہٕ نبی حظ زیادٕ زانان بہتر۔ اَمہِ پتہٕ چھُ نبی یِمن أتھی ونان واپس، بوٗزِو۔ دَپان چھُکھ، "أليس هذا يوم النحر؟" کیٛاہ آز چھُنا عیٖدِ قربٲنی؟ قالوا نعم۔ گۄڈٕنِکِس سوالس کیٛاہ ووٚنُکھ؟ خۄدا تہٕ رسول حظ چھُ زیادٕ بہتر زانان۔ وۄنۍ ییٚلہِ نبی دَپان صلی اللہ علیہ وسلم، آز چھُنا یہِ دۄہ؟ دَپان، اہن حظ چھُ یا رسول اللہ۔ اَمہِ پتہٕ دوٚپنکھ دوٚیِم، آز چھُنا ذی الحجہ؟ نعم، اہن حظ چھُ حظ یا رسول اللہ۔ یہِ چھُنا شہرِ مکہ؟ نعم، اہن حظ چھُ حظ یا رسول اللہ۔ یِمن ییٚلہِ اَمہِ پتہٕ سوال وۄنۍ کوٚرُکھ، دوٚپُکھ، تۄہہِ ٲسوٕ سوالس جواب پتہ، تۄہہِ کیٛازِ دیُتوٕ نہٕ جواب؟ دوٚپنکھ، أسۍ ڈرے، نبیَن کیٛازِ کوٚر یہِ سوال اچانک؟ اَسہِ دوٚپ، اگر أسۍ وَنو آز چھُ 10، یہِ زَن اوس 11۔ اگر أسۍ وَنو 10 چھُ، نبی پاکن دوٚپ، نہ، 10 چھُنہٕ، یہِ چھُ 9۔ 10 بنہِ ہے 9، سون وَنُن کَتھ لگہِ؟ اگر أسۍ دَپیو آز چھُ ذی الحجہ، نبیَن دَپیو آز چھُ محرم، ذی الحجہ بنہِ ہے محرم تہٕ سون وَنُن کَتھ لگہِ ہے؟ اگر أسۍ دَپیو یہِ چھُ مکہ، حضور دَپیو یہِ چھُ مدینہ، سون وَنُن کَتھ لگہِ ہے؟ لہذا اَسہِ دوٚپ یہِ نبی وَنہِ تی وَنو أسۍ تہِ سُے گوٚو تہِ آسان۔ کیا بات ہے۔ وۄنۍ کَتھ پیوٚو ناو ایمان؟ حضوٗرو کوٚر گُرِ سودا۔ یہوٗدی سۭتۍ کٔرٕکھ کَتھ، أمِس دِژ پونٛسہٕ، دوٚپمَس، "پگاہ یِمَے بہٕ گُر اَننہِ۔" مےٚ کُن چھُوا سٲری؟ "پگاہ یِمہٕ بہٕ گُر اَننہِ۔" پگاہ ییٚلہِ گوٚو، أمۍ کوٚر اِنکار، دوٚپُن، "مےٚ چھِنہٕ پونٛسَے رٔٹمٕتۍ۔" صحیح روایت۔ مےٚ چھِنہٕ، ہیو، مےٚ ہا دِتۍ راتھ، دوٚپُن، "مےٚ چھِنہٕ رٔٹمٕتۍ۔" یہِ کیٛاہ کَرِ؟ اَتہِ گٔے واریاہ جمع ہورٕکۍ تہِ، یورٕکۍ تہِ۔ حُکُم۔ اَتہِ گٔے ہورٕ تہِ جمع، یورٕ تہِ جمع۔ اَتہِ گٔے پریشان سٲری۔ ییٚلہِ أمِس باسیو، چوٗنٛکہِ پیغمبر صٲبَس ہیٚکہِ نہٕ ؤنتھٕے کانٛہہ غلط، چھُ غلط وَنان، مگر گوٲہی کُس دی؟ گواہ چھُنہٕ تھوٚمتُے نبی پاکو۔ أمۍ یہوٗدۍ دوٚپ، دوٚپُن، "محمد، بہٕ مانہٕ وۄنۍ ژےٚ چھِتھ پونٛسہٕ دِتمٕتۍ، مگر مےٚ وَن گواہ چھُے۔" مےٚ وَن گواہ، گواہ وَن۔ حضوٗرو چھُنہٕ گواہٕے تھوٚمُت۔ کیٛاہ عجیٖب حالت۔ نبی دَپان، گواہ ٲسۍزیو تھاوان، مگر آز چھُنہٕ مےٚ پانَس تھوٚمتُے۔ حضوٗرو فرموو، مےٚ چھُنہٕ گواہ تھوٚمُت کینٛہہ، البتہ بہٕ چھُس وَنان، مےٚ دِتۍ پونٛسہٕ۔ اَتہِ گٔے سٲری وۄنۍ خاموش، صحابو منٛز اَکھ صحابی نیٖرِتھ، دوٚپُن، ٹاٹھ نبی، بہٕ چھُس گواہ، ژےٚ چھِتھ پونٛسہٕ دِتۍ۔ مگر حیرانگی گٔے یَتھ کیٛاہ، دوٚپُس، ہے، گواہ چھُ سُے، یُس پنٛنیو أچھو وٕچھِ، پنٛنیو کَنو بوزِ، ژےٚ چھُتھ وُچھمُتُے؟ دوٚپُن، آ، پوٚز۔ صحیح چھُ وَنان۔ میں نے نہ سنا نہ دیکھا، لیکن میرے نبی نے کہا تو میں نے مان لیا۔ دوٚپُس، ژٕ کَتھ بُنیادَس پٮ۪ٹھ دِکھ یہِ گوٲہی؟ دوٚپنَکھ، اگر نہٕ بہٕ یہِ نبی سُنٛد مانہٕ، نبی فرماوان مےٚ دِتۍ، اگر نہٕ بہٕ اَتھ گوٲہی دِمہٕ، تو بتاو، تُہۍ چھِو دَپان گواہ گوٚو سُے، یُس پنٛنیو أچھو وٕچھِ تہٕ پنٛنیو کَنو بوزِ۔ تیٚلہِ دیٖتو مےٚ جواب۔ تُہۍ دَپان چھِو بانٛگَن منٛز، کلمَن منٛز، اشہد ان لا الہ الا اللہ۔ بہٕ چھُس گوٲہی دِوان، اشہد گوٚو معنی بہٕ چھُس، بہٕ چھُس۔ ژٕ کَتھ چھُکھ گوٲہی دِوان؟ ژٕ چھُکھ دَپان خدا چھُ وحدہ لا شریک، مگر مجھے بتا، دیکھا ہے؟ نا نا۔ ژٕ چھُکھ دَپان قبرِ منٛز چھُ سزا تہٕ جزا، دیکھا ہے؟ نا نا۔ ژٕ چھُکھ دَپان قیامت آئے گی، دیکھی ہے؟ کہتے نہیں ہے۔ ژٕ چھُکھ دَپان جنت و جہنم ہے، بتاؤ دیکھا؟ کہتے نہیں دیکھا۔ تو یہ وہ صحابی دوٚپُن، جب اتنا سب کچھ میں نے نبی کے کہنے پہ مان لیا، تو یہ سودا میں پیسہ نبی کا دینا کیوں نہیں مانوں گا؟ میں گواہی دے رہا ہوں۔ سبحان اللہ۔ أمۍ سٕنٛز گوٲہی آیہِ نہٕ رد کرنہٕ۔ اکھ گٔے گوٲہی دِژٕے بِن دیکھے۔ دوٚیِم فرمووُس، میٲنۍ نبیَن، نیر، أزکہِ پٮ۪ٹھ گوٚوُے ژےٚ اکھ انعام اکھ۔ چٲنۍ اکھ گوٲہی گٔے أزکہِ پٮ۪ٹھ دۄن گواہن برابر۔ ییٚتٮ۪س مرد دی گوٲہی، تتٮ۪س گٔے أکۍ سٕنٛز اکھ۔ زٕ دِن گوٲہی، تِم گٔے زٕ۔ مگر ییٚتٮ۪س ژٕ دِکھ گوٲہی، تتٮ۪س چھَنہٕ ضروٗری زٕ گواہ تھاوٕنۍ وۄنۍ۔ أسۍ چھِنہ نکاح کران، اَتھ کٔژ گواہ پٮ۪وان تھاوٕنۍ؟ چھِنہ پٮ۪وان؟ دوٚپنَس، اگر ژٕ دِکھ گوٲہی، چٲنۍ گٔے اَکَے دۄن برابر۔ مگر اَتھ منٛز تہِ گوٚو سوال، یہِ کُس انعامہ دیُت نبی پاکَن؟ یہِ چھُ بڑٕ حیران کُن انعام۔ اَکھ مرد بناوُن دۄن گواہن، یہِ کُس انعامہ؟ مگر اَتِتھَس کیٛاہ تَرِ ہے لُکَن فِکرِ؟ زمانہ گوٚو فاروق اعظم سُنٛد، ییٚمہِ سُنٛد، ابوبکر صدیق سُنٛد زمانہ آو۔ 700 حافظِ قرآن، اللہ تعالیٰ تھٲوِن یِمن محفوٗظ، یِمن حافظن، ہاں۔ 700 حافظِ قرآن گٔے أکسٕے جنگس منٛز شہیٖد۔ کٔژ؟ چال، یِمن کٔرٕکھ اکھ پلاننگ کینٛژھا کہِ یِم نِیَکھ مٲرِتھ۔ کۭتیٛاہ؟ 700۔ یِمن چھِ لۄکٕٹ کتھ۔ فاروق اعظمس پیٚیہِ فِکر۔ یا صدیق اکبرس، امیر المومنین اوس صدیق اکبر، دوٚپُن، حضرت، مسلہٕ گوٚو کھڑا۔ دوٚپُن، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ پیٚیہِ فِکر، قرآن گوٚژھ نہٕ معاذ اللہ گژھُن اورٕ یورٕ۔ 700 حافظِ قرآن کٔرِکھ شہیٖد۔ اگر یُتھُے سسٹم روٗد تہٕ قرآن کپٲرۍ کرو أسۍ پتہٕ حٲصِل؟ یہِ کتہِ انو جمع کٔرِتھ؟ یہِ کتہِ ژھانڈو؟ دوٚپمَس، وۄنۍ کیٛاہ چون غرض؟ دوٚپُن، میون غرض اوس، یہِ قرآن کرہاو أسۍ کِتٲبی شکلہِ منٛز جمع۔ اوٚتانۍ اوس نہٕ کِتٲبی شکلہِ منٛز یہِ جمع، یہِ اوس اورٕ یورٕ لیکھِتھ، ژوٗنٛٹھۍ مُژرَن پٮ۪ٹھ، أڈجَن پٮ۪ٹھ، لٔکرِ پٮ۪ٹھ، کَنٮ۪ن پٮ۪ٹھ، ہورٕ یورٕ۔ أسۍ کرو یہِ قرآن۔ اہم کتھ چھو، یہِ بوٗزِو، یہِ کرو۔ مگر صدیق اکبر چھُ دپان، اے عمر، یۄس کٲم نہٕ نبیَن کٔر، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ سۄ کٲم۔ یہِ چھُ وَنان صدیق اکبر۔ اکھ منٹ۔ یِمن ترٛاوو سارے، سارے ترٛاوو۔ اکھ منٹ، یِمن ترٛاوو۔ بِہِو، بِہِو۔ انشاءاللہ۔ توجہ تھٲیِو۔ یۄس کٲم نبی پاکن کٔر نہٕ کینٛہہ، بہٕ کِتھ پٲٹھۍ کرٕ؟ تیٚلہِ کرِ ہے قرآن نبی پانے جمع۔ پَرٕ سٕنٛدِ کینٛہہ لُکھ چھا وَنان بِدعت، بِدعت۔ تِمن دِتِکھ فتوا دٲرِتھ، پَیی نہٕ بِدعت کَتھ چھِ وَنان۔ تیٚلہِ کرِ ہے نبی پانے۔ مگر فاروق اعظمن کوٚر اصرار۔ فاروق اعظمس چھُ میٲنۍ نبیَن فرمومُت فضیلت، ان اللہ ینطق علی لسان عمر۔ دوٚپُن، فاروق اعظمس چھِ سۄ شانہ، میون خۄداے چھُ فاروق اعظم سٕنٛدِ زیٚوِ پٮ۪ٹھ کتھٕ کران۔ فاروق اعظم سٕنٛدِ زبٲنۍ پٮ۪ٹھ کیٛاہ کران؟ یعنی یہِ عمر ونان، تی چھُ نٲزِل گژھان۔ ییٚمہِ آیہِ عمر یژھان چھُ، تَمے آیہِ چھُ رۄب قرآن نٲزِل۔ یہِ شان اوس تٔمِس حضرت فاروق۔ أمۍ ییٚلہِ اصرار کوٚر تہٕ صدیق اکبر گوٚو اَمہِ خٲطرٕ تیار، دوٚپُن، ٹھیٖک چھُ، أسۍ کرو گۄڈٕ استخارہ۔ ژٕ تہِ کر، بہٕ تہِ کرٕ تہٕ زید تہِ کرِ، خاص ترٛےٚ شخص۔ کٔرِو استخارہ۔ پگاہ صُبحس نیرو۔ پگاہ صُبحس ییٚلہِ سٲری آیہِ، اَتہِ گوٚو اتفاق، نہ سا قرآن چھُ جمع۔ قرآنس گٔے وۄنۍ، اَتھ میلیو ساین، اَہن سا قرآن کرو۔ قرآن مجید جمع کرنہٕ چھِ وۄنۍ مسلہٕ، یہِ کُس کرِ؟ یہِ چھُنہٕ لۄکُٹ چیٖزا کینٛہہ، یہِ کوٗتاہ بور چھُ۔ قرآن جمع کرُن، 23 ؤرین نٲزِل گژھُن، پتہٕ نہٕ پَیی کپٲرۍ کپٲرۍ چھُ، کٔمِس نِش چھُ یہِ۔ 6600 آیات جمع کرنہِ۔ بیٚیہِ ما چھُ یہِ عام چیٖزا، یہِ چھُ قرآن، رۄب سُنٛد کلام، کائنات خٲطرٕ اکھ نظام، اکھ دستور اکھ۔ یہِ چھُنہٕ لۄکُٹ بورا۔ وۄنۍ کُس سا تُلہِ یہِ؟ صدیق اکبرن دوٚپ، یہِ ڈیوٹی دِمو حضرت زیدس۔ زیدس آیہِ تھپھ، دوٚپ، میانہِ نبی، ابو بکر، یہِ کتہِ ہٮ۪کہٕ بہٕ یہِ کٲم بارِ تُلِتھ؟ یہِ چھُ بوٚڑ بارٕ مسلہٕ۔ دوٚپُن، یہ کرنا ہے۔ حُکُم آو۔ دوٚپُن، بہٕ حض کرٕ، تۄہہِ آرڈر چھُو کران، بہٕ کرٕ یہِ۔ توجہ تھٲیزیو، قرآنٕچ عظمت شان۔ دوٚپنس، بہٕ حض کرٕ یہِ، مگر اکھ شرط کرٕ بہٕ۔ دوٚپنس، کیٛاہ چھُم شرط؟ دوٚپنس، یۄس تہِ بہٕ آیت قرآنس منٛز، مےٚ گژھن اتھ گواہ آسٕنۍ، 10، 20، 30، 50، 60، 100۔ مگر اگر کُنہِ آیتس اکُے گواہ آو، سۄ کرن نہٕ بہٕ قرآنس منٛز درج۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ یہِ چھُ کوتاہ یقیٖن چھُ اَتھ قرآنس منٛز۔ انا نحن نزلنا الذکر وانا لہ لحافظون۔ یہِ کوٚر نٲزِل قرآن، اَمِچ حفاظت کرو پانے۔ أتھۍ پٮ۪ٹھ یقیٖن کٔرِتھ کوٚر حضرت زیدن یہِ پاس کرنووُن کیبنٹس منٛز۔ دوٚپُن، اگر مےٚ کُنہِ آیتہِ اَکوے گواہ یی، بہٕ لیکھٕ نہٕ سُہ قرآنس منٛز۔ یہِ کوتاہ مسلہٕ چھُ؟ اہم چھُ یہِ۔ گٔے شروٗعات۔ قرآن چھِ لیکھان، یَتھ آیتس کۭتیاہ سا گواہ؟ 10۔ تیٚلہِ سا یَتھ آیتس کۭتیاہ گواہ؟ 100۔ یَتھ آیتس کۭتیاہ گواہ؟ 50۔ سُہ حق صٲب ٲسۍ یِوان گوٲہی، اہن حض، مےٚ تھی چھُ ووٚنمُت نبی، یہِ ہسا چھُ قرآن۔ مےٚ تھی چھُ ووٚنمُت نبی پاکن، یہِ ہسا چھُ قرآن۔ گٔے لیکھان۔ سورہ توبہ چہِ ٲخری آیت آیہِ، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ ییٚلہِ یہِ آیت آیہِ، ؤنِو سا گواہ۔ یتھ چھُ اکوے۔ ہُتہِ کیٛاہ چھُ پاس آمُت؟ أکِس گواہس پٮ۪ٹھ لیکھنہٕ بہٕ۔ اَکہِ کھۄتہٕ گژھن آسٕنۍ گواہ زیادٕ۔ زٕ، ترٛےٚ، 10، 15، ییٖتیٛاہ آسن تیٖتیٛاہ۔ مگر اَکہِ کھۄتہٕ کم یتھ گواہ یِن، سۄ لیکھٕ نہٕ بہٕ قرآنس منٛز۔ تُہۍ چھِو حض مےٚ کُن سٲری؟ حضوٗرن کر چھُ ووٚنمُت زٕ گواہ برابر؟ اَتہِ چھِ سٲری سونٛچان، یہِ چھُ بڑٕ مسلہٕ پیچیدٕ گوٚو۔ یہِ چھُ ونان، یہِ چھُ قرآن، مگر یتھ چھُ اکھے گواہ۔ اتہِ ییٚلہِ گواہ معلوٗم کوٚرُکھ، اتہِ آیہِ لوٗکھ، دوٚپُس، اے زید، آنکھیں بند کر کے اس آیت کو قرآن میں لکھو۔ دوٚپُس، یہ کیا گواہ؟ دوٚپُس، یہ ایک گواہ نہیں ہے، یہی وہ صحابی ہے جس کو نبی نے اپنے زمانے میں کہا تھا، تیری ایک گواہی دو گواہوں کے برابر ہو گئی۔ سبحان اللہ۔ کیا شان مصطفیٰ۔ وُنہِ چھُ قرآن جمع کرنے، وُنہِ چھِ اَمِچ پلاننگ بناونے۔ میون نبی چھُ کرتائیں زانان، ایسا ہونے والا ہے، ایسا ہونے والا۔ دوٚپنس، چٲنۍ اکھ گوٲہی کٔژن برابر؟ نبیَن کرتائیں ووٚنمُت، کتہِ تھس آیہِ أمۍ سٕنٛز دۄن گواہن ہٕنٛز یہِ؟ أکِس نفرٕ سٕنٛز زٕ گواہ بناوٕنۍ، یہ کہاں پہ کام آ گیا ہے؟ یہِ کُس اوس زانان گۄڈَے؟ محمد اور صلی اللہ علیہ۔ لہذا حضوٗرو ترٲوٕس نظر، دوٚپنس، اَندِ پُشتہٕ منٛز یی اکھ جماعت، تِم آسن انتہٲیی زبردست عبادت تہِ کران، سورُے کینٛہہ کران، مگر تِہنٛدِ ہٹہِ بۄن آسہِ نہٕ قرآن وسان۔ بوٗز توے، دوٚپنس، تِم نیرن دیٖنہٕ منٛز تِتھے پٲٹھۍ، یِتھ پٲٹھۍ کمانہِ منٛز تیٖر چھُ نٮ۪بر ژلان، یِتھے پٲٹھۍ نیرِ۔ مےٚ کرے ہۄتھ چیٖزس وضاحت۔ قرآن چھا وۄنۍ اَکہِ جماعت ہٕنٛز ذِکِر کران، یِمن زبٲنۍ قرآن آسہِ، ظٲہری آسٮ۪کھ ایمان تہِ کلمہٕ تہِ، مگر تِہنٛدۍ دِل آسن نہٕ کلمہٕ پران۔ وۄنۍ کتہِ پیوٚوُے ناو؟ نبیَن یہِ ووٚن، نبیَن یہِ فرمو، نبی پاک مانُن، أمۍ سُنٛد کلام مانُن، یِہوٚے گوٚو ایمان وۄنۍ۔ اوے موٗجوٗب چھُ رب العالمین دپان، ان الذین یبایعونک انما یبایعون اللہ۔ اے نبی، یِمو چٲنِس اتھس منٛز پنُن اتھٕ دیُت، انما یبایعون اللہ، یِمو دیُت دراصل یہِ اتھٕ کٔنٛدِس دستِ پاکس منٛز۔ سورہ فتح۔ ید اللہ فوق ایدیہم۔ رب چھُ دپان، یِہنٛدٮ۪ن اتھن پٮ۪ٹھ چھُ رب سُنٛد دستِ پاک۔ سبحان اللہ۔ صحابو کٔنٛدِس اتھس منٛز دیُت پنٕنۍ اتھٕ نبی صٲبنِس دستِ پاکس۔ سورہ فتح۔ ان الذین، اے نبی، یِم ژےٚ سۭتۍ چھِ بیعت کران۔ بیعت گوٚو کٲنٛسہِ ہٕنٛدِس اتھس منٛز کیٛاہ دیُن؟ کٲنٛسہِ ہٕنٛدِس اتھس منٛز دیُن۔ اتھ کیٛاہ پیوٚو ناو؟ بیعت۔ قرآن کران بیعتٕچ ذِکر۔ بیعتٕچ ذِکر۔ موضوع وٕنکیٚس گژھناوُن لُکن کینٛہہ، لیکن آیتُک ترجمہٕ بوٗزِو تُہۍ بس۔ ان الذین یبایعونک، رۄب چھُ دَپان بوز، بوز مقام نبی کیٛاہ چھُ، بوز مقام نبی سُنٛد کیٛاہ چھُ، مقام تھٲیزِ یاد۔ دَپان چھُس میانہِ نبی، یِم ژےٚ سۭتۍ چھِ بیعت کران، یِم چٲنِس دستِ پاکس منٛز کیٛاہ دِوان؟ دستِ اتھٕ، پنٕنۍ اتھٕ۔ انما یبایعون اللہ۔ یِم چھِ دراصل بیعت خۄدایس سۭتی کران۔ توجہ کٔرِو۔ یِم ژےٚ سۭتۍ بیعت کران، یِم چھِ کٔمِس سۭتۍ بیعت کران؟ خۄدایس سۭتۍ۔ اَمہِ پتہٕ بوٗزِو، ید اللہ فوق ایدیہم۔ دَپان چھُس، یِہنٛدٮ۪ن اَتھن پٮ۪ٹھ چھُ خۄداے سُنٛد۔ یِہنٛدٮ۪ن اَتھن پٮ۪ٹھ چھُ کٔمۍ سُنٛد دستِ پاک؟ ؤنۍ تو گۄڈٕ، صحابو کَنِس اَتھس منٛز دِتۍ اَتھٕ؟ نبی سٕنٛدِس۔ صحابن ہٕنٛدٮ۪ن دستِ پاکن پٮ۪ٹھ کٔمۍ سُنٛد دستِ پاک؟ نبی سُنٛد۔ مگر رۄب کیٛاہ چھُ دَپان؟ یِہنٛدٮ۪ن اَتھن پٮ۪ٹھ چھُ میونُے دستِ پاک۔ کیٛازِ؟ اے نبی، چون کرُن، فرماوُن۔ چون عطا کرٕنۍ، میٲنۍ عطا کرٕنۍ۔ چٲنۍ رضا چھِ میٲنۍ رضا، چٲنۍ خوشی چھِ۔ اور جو تیرا ہے، یہِ ووٚن محدث ابن، دوٚپُن، بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مفر۔ قسمِ خدا چھُ رۄب سُنٛد دروازٕ یِہوٚے۔ بدل کانٛہہ جایا چھو نہٕ اور گژھنس۔ جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو وہاں نہیں۔ اوے گژھِ نعرۂ تکبیر۔ لگہِ نہٕ پاے نازن میٲنۍ جوانی۔ أتھۍ گٔژھِو قربان، أتھۍ دستِ پاکس، أتھۍ پایہِ مبارکس۔ دوٚپُن، تیرے قدموں میں جو ہے، غیر کا منہ کیا دیکھے، کون نظروں میں چڑھے، دیکھ کے تلوہ تیرا۔ اللہ اکبر۔ یِہوٚے چھُ دستِ پاک، یِہوٚے چھُ سُہ دروازٕ یتھ رۄب چھُ دپان، قل ان کنتم تحبون اللہ فاتبعونی۔ اگر خدایس سۭتۍ چھُو محبت کران، تیٚلہِ جُڑِو میٲنِس رسول کریمس سۭتۍ، تعلق بنٲیِو أمِس سۭتۍ۔ کی محمد سے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ لہذا پیغمبر اعظم سوز رب العالمین سانہِ ہدایت خٲطرٕ، سانہِ رہبری خٲطرٕ، سانہِ رہنمائی خٲطرٕ۔ ہر زمانس منٛز چھُ سون رہبر تہٕ رہنما محمد الرسول۔ امت کٮ۪ن جوانن، امت کٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن، بزرگن چھِ یِہے دعوت، دعوت فکر صوت الاولیاء گھر گھر واتناوان۔ اپنے نبی کے قدموں میں قربان ہو جاؤ اور اپنے نبی کی ہر ادا پہ قربان ہو جاؤ۔ ایسا نہیں ہے کہ وَلہٕ حض بہٕ گوٚوُس نبی سُنٛد تہٕ کٲم کرے بدلن ہٕنٛز۔ نہ، نہ، ہاں، رِندو ہٕنٛدٮ۪ن ہٕنٛز۔ ترٛاوتو، پرٛاوتو حق سٕنٛز۔ حضرت محمد مت مشراوتو۔ محبس عاشقس گژھِ نہٕ نبی مٔشِتھ گژھُن۔ یہِ وۄتھِ، بیٚہہِ، کھیٚیہِ، چیٚیہِ، لین دین، کار بار، تجارت، خاندر، نکاح وغیرہ جو بھی ہوگا، ہر وِزِ گژھِ یہِ رہبر آسُن محمد رسول اللہ۔ ییٚلہِ دِل حوالہٕ کوٚرُکھ نبیَس، تہٕ زُو کٔمِس کَرٮ۪کھ حوالہٕ؟ جسم کٔمِس کَرٮ۪کھ حوالہٕ؟ یہِ کۄس منافقت چھُ کران ژٕ تہِ؟ یہِ چھُنہٕ منافقت ہۄہے ہوت، یُس مےٚ وُنِس تام عرض کوٚر۔ یہِ تہِ چھِ اَکہِ قٕسمٕچ منافقتٕے۔ اَکہِ اَندٕ دَپٮ۪کھ بہٕ چھُسے نبی سُنٛد وفادار، دوٚیمہِ طرفہٕ آسی رنٛگ غٲرن ہُنٛد۔ خاندر کَرٮ۪کھ، اَتہِ آسی غٲرن ہُنٛد قٕصہٕ کہٲنی۔ ہاں؟ یہِ ہسا یہِ وۄتھُن بِہُن، تال میل، کلچر، تہذیٖب، تمدُن، یہِ کَرٮ۪کھ غٲرن ہُنٛد پسنٛد۔ میٲنۍ نبیَن فرموو، من تشبہ بقوم فہو منہم۔ یُس یتھ قومس سۭتۍ تشبیہ دی پننِس پانس، سُہ وۄتھِ تِمنٕے سۭتۍ۔ سُہ وۄتھِ یہوٗدٮ۪ن، نصرانٮ۪ن، ہنوٗدن۔ مےٚ دِیِو جواب، کۄس کٲمہ تھٲو اَسہِ یۄس نہٕ وۄنۍ پننٮ۪ن گرن منٛز ژٲنۍ؟ یہوٗدیت تہِ چھِ ساننٕے گرن منٛز، نصرانیت تہٕ ہنوٗدیت تہِ چھِ سانٮ۪ن گرن منٛز۔ أسی چھِ دِوان بارو، ہے، أسۍ گٔے نبی صٲبٕنۍ غلام۔ ایسا نہیں۔ ییٚلہِ رہبر نبی مونتھن، قرآن چھُ دَپان، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ نبی دِیہِ، یہِ رَٹ۔ ییٚمہِ نِش یہِ پتھ رٹی، تَمہِ نِش روز پتھ۔ یِہوٚے چھُ غلٲمی۔ یِہوٚے چھُ بیان۔ ہر وِزِ گژھِ چٲنِس ہر قدمس پٮ۪ٹھ رنگ غٲلب آسُن۔ کٔمۍ سُنٛد؟ جناب محمد رسول اللہ۔ یہِ ووٚنُے عاشقن، دوٚپُن، رہبرو، رہنما، نبی زانُن، یہِ ونان در قرآن خدا پانے۔ ؤنِو، ؤنِو، صلی اللہ علیک یا رسول، وسلم علیک یا۔ ماے تِزٕے تھاوان یُس در دل، تس دلس منٛز بسان خدا۔ تھاوان آگے بار۔ اللہ صلی۔ تہٕ لیٹ گوٚو، اَسہِ چھُ واتُن، اَسہِ چھُ ترٛیٚیِمہِ شہر واتُن۔ وسلم علیک یا۔ ییٚتہِ چھُ 19 اکتوبر بروز آتھوار عظمتِ مصطفیٰ کاندِ کَتہِ چھُ؟ وۄنۍ نہٕ آسہِ یہِ کانفرنس، اَتہِ آسہِ انشاءاللہ میون بیان تہِ لگ بگ دِگر نمازِ پٮ۪ٹھٕے، تہٕ باقین چھُ تۄہہِ تہِ۔ ماشاء اللہ، یِمو چھُ اَسہِ بیٚیہِ ہنا حوصلہٕ افزٲیی کٔرمٕژ پننٮ۪ن اُستادن، یہِ چھُ مُبارک۔ ییٚلہِ أسۍ یِمن حوصلہٕ افزٲیی کرو، تیٚلہِ کتھ کرو حوصلہٕ افزٲیی؟ مےٚ ووٚن وُنۍ، قرآنس محبت، حافظن محبت، اُستادن محبت، دیٖن کٮ۪ن خدمت گُزارن محبت، یہِ چھُ دیٖن سۭتۍ محبت کران۔ مفتی محمد عباس صٲبس چھِ دِوان أسۍ کینٛہہ ہدیہ آز پننہِ طرفہٕ خصوٗصیت سان۔ حافظ و قاری محمد اسلم صٲب تہِ یِن تشریف انن، یِمن تہِ کرن کینٛہہ ہدیہ یِم پیش پننہِ طرفہٕ۔ انتظامیہ حافظ و قاری شاہد صٲب، حافظ ساحل صٲب چھِ کتہِ تام، تِم تہِ انن تشریف برونٛہہ کُن، تِمن تہِ آسہِ کینٛہہ۔ شال اکھ انن ضروٗری۔ یِم چھا پرناوان؟ اچھا، یِم ٲسۍ پرناوان، آز چھِنہٕ وۄنۍ یِم کینٛہہ۔ بہرحال، یِمو دِژ خدمت۔ تھٲینو سلامت، جزاک اللہ خیر۔ بیٚیہِ چھِ اَسہِ اَتہِ انتظامیہ کمیٹی، یِمن چھِ أسۍ دعا کران، یِمن کَرِ اللہ تعالیٰ۔ نماز گژھِ ییٚتی ادا، گُلزار صٲب روزن اویلیبل ییٚتی، بہٕ سپدٕ رۄخصت۔ نمازِ پتہٕ آسہِ یِمن کینٛہہ، بیٚیہِ تہِ کینٛہہ حوصلہٕ افزٲیی ممبرن کرن، نماز گژھِ باجماعت ییٚتی، تَمہِ پتہٕ انشاءاللہ رحمان گژھِ باقٕے کاروٲیی یہِ آسہِ۔ اللہ تعالیٰ تھٲینو سارنٕے سلامتی سان، پروردگار کٔرنو حل مشکل سارنٕے، یہِ محنت کٔرنو اللہ تعالیٰ قبول، خاص کر یِم مدرسس چلاون وٲلۍ پنٕنۍ احباب عزیز اِمدار چھِ، یِمن تہِ کٔرِن اللہ تعالیٰ کامیاب۔